پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ۔ تہٕ یہِ دٔلیٖل شروٗع کرنہٕ برونٛہہ چھُ تۄہہِ سارنٕے گُزٲرِش کران زِ یہِ چینل کٔرِو سبسکرائب، سۭتۍ دبٲیِو بیل آیکن تہٕ یُتھ یِنہٕ والہِ ویٖڈیو چھِ تۄہہِ گۄڈَے شیٚچھِ۔ دپان پرٛانٮ۪ن ہٕنٛز کتھ چھِ زِ ہرگاہ دُنیاہس اندر پوٚز سورِ، تیٚلہِ کھسہِ نہٕ زوٗن تہٕ آفتابٕے۔ خٲر، یہِ رِوایت کتھ حدس تام چھِ درُست، پوٚز، یوٚدوَے ییٚمہِ سانہِ دُنیا منٛز چارٮ۪ن تہٕ نادانن ہُنٛد بیول گلہِ، سون یہِ دُنیا گژھِ تیوٗت غریٖب یتھ کانٛہہ شُمارٕے چھُنہٕ۔ نہٕ دِیہِ گاڈٕ جارس کانٛہہ داد تہٕ نہٕ تُلہِ کانٛہہ بیکلٲزی لطف۔ سورُے دُنیا بنہِ اکھ بوٚڑ قبرستان۔ أتھۍ پٮ۪ٹھ پیٚیہِ مےٚ اکھ دٔلیٖل یاد، یُس بہٕ تۄہہِ آز بوزناوو۔ تتھ دٔلیٖل چھُ ناو ترٛےٚ بیکل۔ دپان برونٛہہ کالہِ درٛایہِ اکہِ گامہٕ منٛز ترٛےٚ ہنٛگدار شخص، اکھ اوس یِمو منٛز شکدر، بیٛاکھ اوس نمبردار تہٕ بیٛاکھ اوس چوٗکۍ در۔ دپان یِم درٛاے پننہِ گامہٕ منٛز نٮ۪بر نظرا گُزرا دِنہِ تہٕ ہوا خوری کرنہِ۔ ترٛٮ۪شوَے ٲسۍ پننہِ گاڈٕ جارٕ تہٕ پننہِ تگن گٔری ہٕنٛدۍ تعریٖف کران اکھ أکِس تہٕ دپان أتھۍ منٛز درٛایہِ یِمن برونٛہہ کِنۍ اکھ زنانہٕ اکھ۔ ترٛٮ۪شوٕنی کٔرٕن سلامہ تہٕ درٛایہِ برونٛہہ کُن۔ یہِ زنان آسہِ ہا وُنہِ 10 قدم تہِ کمٕے دوٗر درٛامٕژ زِ ہنٛگدارن ؤژھ پانہٕ ؤنۍ لڑٲے، یتھ کتھِ پٮ۪ٹھ زِ أمۍ زنہِ کٔمِس کٔر سلام۔ شکدر ووٚتھُکھ، أمۍ ہا کٔر مےٚ سلام، تِکیازِ گامچہِ سارے نشہٕ کورِ چھِ میٲنِس روبس تل۔ نمبردارن کُن سونچا تہٕ ووٚتھُکھ، ہے نسا بایا، سۄ چھنہٕ کتھ۔ أمہِ زنانہِ کٔر مےٚ سلام، تِکیازِ بہٕ چھُس پرٛٮ۪تھ ژھٹہِ تہٕ گٹہِ منٛز لوٗکن اکارٕ بکار یِوان۔ یِتھ پٲٹھۍ وٕنۍ چوٗکۍ درن تہِ پنٕنۍ کھنڈا تہٕ کٲنٛسہِ شرٛوپ نہٕ کٲنٛسہِ ہُنٛد۔ تنازٕ ییٚلہِ زیٹھان زیٹھان گوٚو تہٕ فٲصلٕچ درٛاے نہٕ کانٛہہ وتھٕے۔ ٲخٕر کوٚر ترٛٮ۪شوِیو فٲصلہٕ زِ نیاے اندنُک چھُ اکُے طریٖقہٕ، سُہ گوٚو یہِ زِ أمۍ سٕے پرٛژھو زِ ژےٚ کس کٔرٕتھ سلام۔ دپان ترٛٮ۪شوِیو تُلۍ تیز تیز قدم۔ واتان واتان پرٛژھس، ہتبی ببا، یہِ وَن تہٕ اکھ کتھا، ژےٚ کٔرٕتھ وُنۍ اَسہِ سلام، یہِ وَن تہٕ اَسہِ ترٛیٚیو منٛز کس کٔرٕتھ ژےٚ سلام؟ تہٕ چانہِ سلامہِ ہُنٛد حقدار کُس اوس؟ یِہٕنٛز کتھ بوٗزِتھ توٚر أمِس زنہِ موہنِس پوٗرٕ پٲٹھۍ فِکرِ زِ یِم ترٛٮ۪شوَے چھِ بیکل، نتہٕ چھِ سلام کُنِس خۄدایس۔ دما دِتُن تہٕ ؤژھٕکھ، ببا، مےٚ حض کٔر تۄہہِ منٛزٕ محض تس شخصس سلام یُس تۄہہِ منٛزٕ ساروی کھۄتہٕ زیادٕ بیکل چھِ، یعنی بیکلٲزی منٛز سرس چھُ۔ دپان یِم گٔے شیٚشہِ پنجس منٛز۔ یِم ؤتھِس ترٛٮ۪نوَے، دوٚپہَس، ہے، یہِ وَن تہٕ اکھ کتھ، یہِ کِتھ پٲٹھۍ ترِ فِکرِ زِ اَسہِ منٛز کُس چھُ بوٚڑ بیکل؟ دپان أمۍ گاڈجہِ زنہِ کوٚر اعتراض بوٗزِتھ سونچا تہٕ دما دِتھ ؤژھٕکھ در جواب، سُہ ننہِ تیٚلہِ ییٚلہِ تۄہہِ منٛز پرٛٮ۪تھ کانٛہہ پننہِ پننہِ بیکلٲزی ہٕنٛز کانٛہہ جان دٔلیٖلا وَنہِ۔ دپان ترٛٮ۪شوِیو منٛز اوس نمبردار وٲنٛسٕٹھ۔ تٔمۍ تُج گۄڈٕنیتھٕے پنٕنۍ دٔلیٖل تہٕ لٲجِن وَنٕنۍ۔ دپان کٲنٛسہِ کوٚرُس نہٕ اعتراض، تِکیازِ یہِ اوس زیُٹھ۔ دپان نمبردارن کوٚر پننہِ دٔلیٖلہِ ہُنٛد ابتدا یِتھ کٔنۍ، مۄقدم زادٕ آسنہٕ علاوٕ اوسُس بہٕ مٲلِس ماجہِ کُنۍ أچھ گاش۔ وُنہِ اوسُس بہٕ لۄکٹُے زِ میٲنۍ مٲلۍ ماجہِ کوٚر میانہِ خٲطرٕ نیتھرُک سنز۔ تہٕ میٲنۍ موج لٔج پتہٕ میٲنِس مٲلِس زِ ییٚمِس گوٚبرس کر سا نیتھر۔ تہٕ بہرحال کوٚرُن سُہ آمادٕ تہٕ دپان أکِس جایہِ رٔٹٕکھ کتھ تہٕ سٲری لوازمات پوٗرٕ کٔرِتھ کوٚرُکھ خاندر کرنُک دۄہ تہِ مُقرر۔ خاندرُک دۄہ ووت تہٕ مےٚ ٲسۍ وۄنۍ تیار کران، تِکیازِ مےٚ اوس ہووُر گژھُن، امہِ باپتھ ٲسۍ مےٚ پٲراوان۔ أتھۍ منٛز آیہِ میٲنۍ موج أکِتھ کُن تہٕ ووٚننم کنس تل، ہیو گوٚبریا، کتھ بوز وارٕ۔ ییٚلہِ تور گژھکھ ہووُر، کِنہ تتہِ بے گنڈ پٲٹھۍ کھٮ۪کھ، بے گنڈ پٲٹھۍ چٮ۪کھ، نہٕ کٔرزِ زیادٕ چِرچِر۔ ژٕ چھُکھ مۄقدم زاد، مٲلۍ سٕنٛدِس یزتس کٔرزِ دۄیو اتھو رٲچھ۔ تہٕ مۄقدم چھُ ونان یِمن دٔلیٖل پنٕنۍ، دپان چھُ، ہیو یارٕ، ییٚلہِ مےٚ ماجہِ کتھ ؤنۍ، مےٚ تھٲو یہِ پوٗرٕ پٲٹھۍ ژٮ۪تس۔ ہووُر ووتتھٕے ییٚلہِ بتہٕ برونٛہہ کُن اوٚنہم، مےٚ کھیٚیہِ بتہٕ پھٔلۍ ژُمرٕ تہٕ اتھٕ روٚٹُم پتھ۔ قہوٕ چیوم یِہوے شاہا اکھ۔ دٔپِو سا، مےٚ کھیوٚو نہٕ کِہیٖنۍ۔ مٲلۍ سٕنٛدِس یزتس رٲچھ کرنہٕ باپتھ ہسا روٗدُس بہٕ بالکل فاقے۔ راتھ یُتھُے گٔے سٲری شۄنٛگۍ، مگر مےٚ ٲس نہٕ ژھرے میادٕ ہرگز نِندٕر یِوان۔ دٔچھِنۍ کھووُر دِژٕم نظرا، سٲری ییٚلہِ کھرٛۄکھ وٕچھُم ماران، بہٕ ووٚتھُس تھوٚد تہٕ طاقچس ہیوٚتُم کانٛہہ کھٮ۪نہٕ چیٖز اَتھِ یِنہٕ باپتھ سارُن، اَتہِ آم ٹھوٗل اَتھِ۔ ٹھوٗل اَتھس منٛز یِوان یِوان لٔج اَتہِ بانن زیٖر تہٕ یِم آیہِ پتھر ٹھاسنہٕ۔ سٲری گٔے ہُشار۔ مےٚ آیہِ نہٕ ٹھوٗل ژوٗرِ تھاونس کُنہِ وتھ۔ یا شک کٔرِتھ تُلُم کنجو سان ثوبوٗتٕے ٹھوٗل تہٕ لوٚدُم گٔلِس۔ تہٕ لوگُم وٲے وٲے کرُن۔ میانٮ۪ن ہورٮ۪ن گٔیہِ بانہٕ تٔنٛز مٔشتٕے تہٕ یِم آیہِ النہٕ ولنہٕ مےٚ نِش۔ مےٚ کوٚرُکھ گٔلِس کُن اِشارٕ۔ گٔلِس ژیلہٕ دِتھ ژٔج تِمن کھۄرو تلہٕ میٚژ نیٖرِتھ۔ ہیہَر باب لوگُم ٹکور کرنہِ تہٕ اکھ نفرا سوٗزُکھ نٲوِدس نادس۔ راتو راتھ آو نٲوِد تہِ۔ تٔمۍ ییٚلہِ مےٚ گوٚل وُچھ تہٕ دوٚپنکھ، "نِستر دِنہٕ ورٲے چھُنہٕ کانٛہہ چارٕ۔" یا شک کٔرِتھ ووٚتھ نٲوِد تہٕ دِتُن مےٚ نِستر۔ نِستر سۭتۍ پھوٚٹ أنٛدرٕ ٹھوٗل تہٕ زدٕ کِنۍ درٛاو اَمہِ ٹھوٗلُک آب۔ میانٮ۪ن ہورٮ۪ن باسیو زِ پھٮ۪پھُر یُس اوس، سُہ ہسا پھوٚٹ۔ میانہِ کھۄتہٕ تہِ چھا کانٛہہ بیقل زِ ٹکورو تہٕ نِستر سۭتۍ کرنووُم بُتھِس اشخاص؟ پوٚز ٲس مُژرُم نہٕ کینٛہہ تہٕ ٹھوٗل دیُتُم نہٕ نٮ۪بر نیرنہٕ کینٛہہ۔ زنان ؤژھٕس، "ہے، ژٕ کِتھ پٲٹھۍ چھُکھ پانے فٲصلہٕ دِوان؟ فٲصلہٕ گوٚو تیٚلہِ، ییٚلہِ گۄڈٕ سارنٕے ہٕنٛز دٔلیٖل بوزو۔" نمبردارس پتہٕ ووت شکدر پنٕنۍ دٔلیٖل بوزناونہِ زنانہِ برونٛہہ کنہِ۔ چوکیدرن ووٚنُس نہٕ کینٛہہ، تِکیازِ چوکیدر اوس سارنٕے کٲنٛس۔ شکدرن تُل پننہِ دٔلیٖلہِ ہُنٛد پن یِتھ پٲٹھۍ۔ شوٹھس موٗد مول موج لۄکٹی۔ کانٛہہ اکھا روٗدُم نہٕ یس میٲنۍ دگ یا ژُک آسہِ ہا۔ أتھۍ منٛز اوس مےٚ اکھ دوستا اکھ۔ اکہِ دۄہ چھِ کتھا کتھا کران زِ یہِ دوس ووٚتھُم زِ یِتھ پٲٹھۍ اندِ نہٕ کینٛہہ، ژےٚ پزی وُنۍ نیتھٕر کرُن تہٕ گرٕ بار بساوُن۔ مےٚ دوٚپمس، نیتھٕر کرُن چھُ پوٚزُے، مگر اتھ تہِ گژھِ ژھانڈن تہٕ وول آسُن کانٛہہ یُس مےٚ نیتھٕر ژھانڈِ۔ دوستن ترٛوو اسنا تہٕ ووٚننم، نیتھٕر ژھانڈُن ہسا گوٚو میانہِ مٹہِ، مگر ژٕ کر پونٛسہٕ ٹونٛگ جمع کرنٕچ کوٗشش۔ دوستہٕ سٕنٛز کتھ بوٗزِتھ دیُت مےٚ امہِ دۄہ پٮ۪ٹھ پانس کانٹہٕ۔ یہِ کینٛژھا زینان اوسُس، تہِ اوسُس بُچرٲوِتھ تھاوان۔ رٮ۪تھ شےٚ مرٕ گٔژھِتھ آم سُہ دوس تہٕ دوٚپنم زِ خاندر کیٛاہ کوٚرُے مےٚ صحیح، مگر پونٛسہٕ ٹونٛکا گژھِ آسُن۔ مےٚ ٲسۍ رۄپیہِ 100 جورا سوٚمبرٲوِتھ، یِم تُلِم تہٕ کٔرِم أمِس دوستس حوالہٕ۔ رۄپیہِ رٹان رٹان ووٚتھُم زِ 200 سۭتۍ کیٛاہ ژیٹ ژلہِ، اتھ سا چھِ بیٚیہِ پونٛسہٕ جمع کرُن۔ تہٕ یی کران کران ووٚتھ تہٕ ژوٚل سُہ۔ مےٚ مُژر نہٕ پننِس نفسس کانٹہٕ کینٛہہ۔ یِمے رٮ۪تھ شےٚ مرٕ گٔے بیٚیہِ تہٕ یہِ آم بیٚیہِ تہٕ ووٚتھُم۔ خۄدایَن کوٚر سہلٕے، خاندر وول مےٚ 200 سۭتۍ نکھٕ۔ مگر از چھُ مسلہٕ، زنان چھےٚ گۄبہِ کھور، لہذا گژھِ پیاو نِنہٕ باپتھ رقم آسُن تہٕ سۭتۍ پۄشاک تہِ۔ اصلیت زاننہٕ ورٲے تُلۍ مےٚ یہِ کینٛژھا اوسُم سوٚمبروومُت تہِ تُلُم تہٕ کوٚرُم أمِس حوالہٕ۔ یِتھ پٲٹھۍ گوٚو یہِ بیٚیہِ رٮ۪تھ شےٚ مرٕ گٔیہِ تہٕ یہِ آو بیٚیہِ واپس۔ ٲخٕر ووت سُہ أکِس گامس منٛز، اتہِ اوس اکھ نوجوان زنانہ اکھ۔ دوستن کوٚرنم اشارٕ، دوٚپُن، "ہو کیٛاہ ہُہ زنان چھا نا وٕچھان؟" ییٚلہِ مےٚ أمِس کُن نظر ترٛٲو، مےٚ أمۍ سٕنٛدۍ پلو پۄشاک وٕچھ، مےٚ دوٚپ، "آ، یِمے تِمے پلو چھِ یِم مےٚ چھِ أنۍمٕتۍ۔" تہٕ مےٚ دوٚپ، "آ، یِہے گژھِ آسٕنۍ۔" تہٕ دوستن دوٚپنم، "یِہے کیٛاہ سا چھِ چٲنۍ زنانہٕ۔ وٕنکٮ۪ن وٕچھ پانہٕ، تِمے پلو چھِ سا نٲلۍ کِنہٕ نہ؟ نیر أمۍ سٕے پتہٕ پتہٕ تہٕ گژھو ہووُر۔ وٕنۍ یِمہٕ ہا بہٕ، مگر مےٚ چھِنہٕ فرصت کینٛہہ۔" یہِ ووٚننس دوستن۔ میٲنۍ ذمہٕ دٲری ؤژھ نکھٕ۔ بہٕ درٛاس أمِس زنانہِ پتہٕ پتہٕ تہٕ ووتُس أہنٛدِس گرس منٛز، یور یہِ ژایہِ۔ زنان گٔیہِ رنن کُٹھِس منٛز تہٕ بہٕ کھوٚتُس کُٹھِس منٛز۔ اتہِ وُچھُم اکھ 6-7 رٮ۪تن ہُنٛد شُر سخ ودان۔ مےٚ زوٚن، یِہوٚے کیٛاہ سا چھُ میون نیٚچوٗ۔ کھۄنہِ منٛز تُلُم تہٕ لوگُن ژاوُن۔ مگر أمۍ لٲج نہٕ ہرگز تہِ ژھۄپہٕ۔ أتھۍ منٛز آیہِ چھِٹہِ پلو لٲگِتھ زنان تہٕ ؤژھ أمِس شُرِس کُن۔ زن چھے ببہٕ دگ، زانٛہہ چھُکھ نہٕ ژھۄپہٕ لاگان۔ مےٚ روٗد نہٕ پانس تام تہٕ دوٚپمس، "یہِ چھکھ ژٕ أمِس مےٚ تھی ونان، تہٕ مےٚ پتہٕ کیٛاہ آسکھ ژٕ أمِس ونان؟" لوٗر تُجُم تہٕ ہیوٚتُم أمِس سخ مار دیُن۔ زبردست ریماٹھ کوٚرمس۔ زنانہِ دِژ کرٛیکہٕ، اتہِ سمیو گٲمۍ گام۔ وۄپر مردا، وۄپر زنانہ تہٕ لایان وٕچھِتھ گٔے تِم خشمناک۔ زنیو ژُمرو کوٚڑُس بہٕ رزو سۭتۍ، تھووہس گٔنڈِتھ تہٕ یوٗتاہ ہیوٚکھم تیوٗتاہ مار دیُتھم۔ مار پٮ۪تھ آو مےٚ ہوش زِ یہِ کِتھ پٲٹھۍ ٲس میٲنۍ زنانہٕ، یِمو ہرگاہ بہٕ زِندٕ ترٛووُس، سۄ چھےٚ مہربٲنی۔ میانہِ کھۄتہٕ تہِ چھا کانٛہہ بیقل؟ اکھ گوس دنہٕ تہٕ بیٚیہِ گوس پنہٕ، مگر تیوٗت کٔرِتھ تہِ آم نہٕ ہوش۔ وۄنۍ ووٚتھ چھٲکرس چوٗکۍ در پنٕنۍ دٔلیٖل وننہِ۔ یِم ٲسۍ واریاہ بٲے، کٲنٛسہِ تہِ اوس نہٕ نیتھٕر۔ بُڈٕ موجا ٲس رنان پکوان تہٕ دۄہا دۄہا ٲسۍ کڑان۔ اکھ دۄہا بنیو، اسہِ أنۍ کلہٕ ہیٖر مٔلۍ۔ کٔنزِتھ کٔرِتھ ییٚلہِ ماجہِ پاکس لٲج، اتھ وٲژ مرژٕوانٛگن ترٛاونس وٲرۍ۔ ماجہِ ووٚن وارِ وارِ اسہِ سارنٕے، "ہے، کٔنی پٮ۪ٹھا چھِو مرژٕوانٛگن؟ تَلا یِم مرژٕوانٛگن وٲلِو تہٕ یتھ کلہٕ ہیٖرِ ترٛاوو مرژٕوانٛگن۔" مگر کٲنٛسہِ مون نہٕ۔ ٲخرس گوٚو فٲصلہٕ، سُہ شخص والہِ کَنہِ پٮ۪ٹھ مرژٕوانٛگن یُس گۄڈٕ کتھ کرِ۔ کلہٕ ہیٖر لٔج دانس پٮ۪ٹھ گرٛکنہِ تہٕ أسۍ چھِ سٲری نٮ۪برٕ کنہِ ژھۄپہٕ کٔرِتھ ماے لٲگِتھ۔ مرژٕوانٛگن شرط کھسنہٕ مۄکھٕ چھُنہٕ کانٛہہ زورٕ شاہ تہِ کھاران۔ ژھۄپہٕ گٔیہِ زیٹھان، یوٚتامَتھ راتھ گٔے۔ أتھۍ منٛز آیہِ ژوٗر۔ تِمو ییٚلہِ دارِ دروازٕ مکانس ؤتھۍ وُچھ، اندر أژِتھ دِژ تِمو اَتھٕ ہن تہٕ یہِ کینٛژھا ضروٗرت اوسُکھ تہِ نیوٗکھ تُلِتھ۔ یِم روٗدۍ سٲری بوٗتھ یہِ وُچھان زِ ہرگاہ کتھ کرو، تیٚلہِ چھِ کٲنی پٮ۪ٹھ مرژٕوانٛگن والنہِ کھسُن۔ لاکہٕ سٲرۍ کٔرِتھ آیہِ ژوٗر تہٕ ژایہِ دانس نِش، ییٚتہِ کلہیر لیٚجہِ منٛز مرژٕوانٛگنو روٚستُے ٲس۔ تِمو یُتھُے لیٚجہِ ٹھانٛڈ تُل، سانہِ ماجہِ ژٔج کرٛیک نیٖرِتھ۔ "ہتہٕ با، اتھ سا چھُ مرژٕوانٛگن ترٛاونَے۔" مےٚ دِژ یکدم نیٚبرٕ پٮ۪ٹھَے کرٛیک، "دیدی، مرژٕوانٛگن شرط کھوٚتُے۔" مےٚ ہیوٗ تہِ چھا کانٛہہ بیکل؟ گٔرۍ گٔرسٕے گٔیہِ یِروِ نار۔ ژوٗرو نیوٗ سورُے پرٛٲٹِتھ، مگر مرژٕوانٛگن والنہِ کھوٚت نہٕ، تمہِ کہِ کانپہٕ کھوٚت نہٕ کٕہٕنۍ کوٚت کٲنی پٮ۪ٹھ۔ ترٛٮ۪شوَے ٲسۍ وُنہِ فٲصلس پرٛارٲنی زِ زنان ؤژھ تھوٚد تہٕ دوٚپنکھ، "یتھ گامس چھُ بیکلن ہُنٛد راج۔ ییٚمہِ گامہٕ منٛز پکُن چھُ گۄناہ۔ سلام کرٕنۍ گوٚو پان تاونس لاگُن۔" یہِ ؤنِتھ درٛایہِ پننہِ وتہِ تہٕ ترٛٮ۪شوَے ہنٛگدار چھِ اکھ أکِس وُچھان۔ یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل ختم۔ تِم گٔیہِ تور تہٕ أسۍ آیہِ یور۔